आंगनादा करान हूँ वाव वाव यमियत वो तई तमी तिलून नुंद्र शो वुंद्र शो वाऊ यन द पकवाऊन गाऊ फसला वाउन गौ यम पन्नौ अथौ हासिल कोरके ती पानस ती पानस लग बका क्या रोज में शरास यार दिन यार समल माज दिन कार गोबर दिन मालिस खैसो रिश्तेदार दिन अमल क्या कुरान छु इन नमल बिनियात रोज में शर में अपने अपने ईमालों को अलागीद अलागीद जजा होगा रोज में शरस आसियो पन्न पन्न अमलन ब्युन ब्युन जजा रोज मशर कि जान गुदास बुवाद रोज मशर ये सब दे बरपा अवलीन पुरसिशे नमाज बुवा दपान दोस्तों गोडनी पुरसिश तात करन वाके मुसलात वातु जकात वर्क मर्रा की दपान गोडनी ये पुरसिश करन नमाजी तवाई का शुर करान बो नशे कमिलन दुपने ये मियत वो ते तमी तति लोनु नंदरे शो वावत नंदरे शो सवाल जवाब सबदान माज तु गोबरस मौज छस करान सवाल तो फर्जन छु दीवान जवाब नौ अवल वसस मौज दुपन समुंदर शो नांगो पिचियो गगर तई नंद शो
سُہتَے شال ماجنے نُندرِ شو دراہم آز تل وچھے وائی مے چھ زو تھاران کیم تے کریل زو تے زچی موکھن دپنس موجی تت گپی بو وندے پنی یم ہنڈی لڑائی صحیح بنائی زو دیت مد یہ کت کیوت یہ چھ کھاکھے تہ کھاکھ سیت رلی کھاکھا موجی جھند کن ہائی جھند کن ہائی ولی کیاز دوبنس جند کن والے پاٹی کائی یمو کر اطاعت محمد رسول اللہ صلی اللہ علیہ وسلم دوبنس کیاز والے جند کن پاٹی کائی دوبنس موجی دوستو نظر کرتا رسول خدا یس کو موخر کس پیٹ کر کون جے بی پیٹے ایو جس زہنو زانو ریتر جام ولیو رسول خدا ورماس کسان پائی مبارکن رسول خدا یل زاک لیس آرام گا سپودان دپان خزر دلن ہدرات سیب شان مبارکن سنا آسن بستر یعنی ہین تمہیں وطنی تراؤن تریم یار شیوا لاران لاران غزی عثمان دپنس یا رسول اللہ میں برداش گسان ولحز بسو زی علی شان مسند دپنس ای گنی سوز ہم علی شان مسنندے مگر بچھسنا رحمتو پیغمبر بکیا وانتے میں اس اثر پیمتیس امتیس دس غریب استنو اتوانس دکھ زدست لاہ چانس اثر پیمتیس ونہ گارس نادا دارس یسن کا وسیل آسم یس بے سہار آسم یسن کا وسیل آسم یس کور مولا لاچار لاچار آسم سما کریخ لائیم وشتریت سمہ گا گاہرم سمہ گاہو کرم توی مشن ضرورت ضربا اطلاس کم کھا تمنا زہت رت رت جام ولی نئی کھرکس پیٹ کھا
کرک ولی نی ٹیبی پیٹھ ٹیب دس نی ای کوشر قرآن باوان شیخ کم دپن ماج موجی جند کن بت ولائی پوٹی کائی شنگت راز ہازن بگندائی سائی سر یمر موجی بوندائی گری ڈائی کیاز دبنس وندائی گری ڈائی دوستو یہ زندگی چھ بے وسا چیزا یت پیٹھ چھن کا بھروسا یہ چھ دنیا بے وفا یت پیٹھ چھن کا بھروسا کانت تک یا کیاز یل بے آر موت چھ یوان سو چھن مانان حسن و جوانی سن مانان تاج تخت روانی وائی موت پاوان پادشاہی بے وقت پاس بانی دبنس موجی دنیا چھنا پائی دار بے وفا سمسار کیا جی زندگی پر چن بھروسا کی شاہ کھولت والن دیا شاہ وولتے کھالن دیما کیا جی قرآن چھو ونہنو اکرام من حبل ورید شاہ رگاو کھوک چھو موت نزدیک شاہ وولت خبر کھالن دیما شاہ کھولت خبر والن دیما توی موجی یہ عمر ہے وندے گردہ مگر موج آئیس یہ دگدار موج دبنا ستا نگو ذات ہمت کامن چھوما سو سک لکڑتا وائی میرا چیما کچے نوائن چلک آز تال وچے میور دینوں کے یاد میں چھمائنا دود چوند تم تن بچے یہ لیماج کروی دودک سوال شیخ کامل چیمان واپس دبنس موجی بہت سوال جواب دبنس موجی با سمچان گرنزی چن پیج برو تتی انزرو دبنس موجی چچے بڑ آشے میں دود خین غنزی آن بین بانت وال انزرو تیے مگر دبنس پنی امدگ دار موجی دبنس نندر شو میں نا چھم دودک ضرورت اد کیا دبنس میں دبو کاما دبنس میں دبو کاما کاما دبائی نت کیا جی اند چھم یم پیترین گیلان گیلان پام دیوان میا
یمو پترنیو زپام سور مے کور ہم بدنس ودھات مگر وار تیرو دم ودنس امہ بن قدر زان سس بنوت گدرمت امہ بن قدر زان سس بنوت یس گدرمت کھند لد زانو کھند لد سز قدر کیاز دپان مولے تیرش قدر زانی نہ سیاد سہ شکار کیا زان تمی تیر تراونش قدر اد کو زانی دپان تے زانی پان شکار یس گومت چھ برباد تمی تیر تراونش قدر زان سوئی جانوار یمس کلس پیٹھ تیر یوان بدنس چھس چل چل گژان ماز کلی پیٹھے چھس دان دانے پھلی پھلی غریت غریت پیوان یتھے پاٹ زان بن لدی بن نیچ قدر کیاز بنم تائی گزرون بنم تو گزرون گسن ہر یا گوس تت کا چار بنون نت درد درد چرفا کا گاڑی کی پیش کرا ایم ڈی آئی وہ دپن ستن نندرس سے کیا گوئی کین میونی تن نندرس شو چیم کوو تروو تو میونی شیخ کمل واپس دپان چھس موجی بوز جواب موجی موجی بنائی گر چونی مئی دپنس بت کھمے دپان چھس اگر بنوم سنی کنی و پل ہاک یا ہند زر موجی تی دی بو کھمے دپن دوست دپنس کھما مگر گراو مائیم مے ونی تات کریمو فرمود رسول کریم صلی اللہ علیہ وسلم دپن دوستو اگے وقت اس کو جو وقت زجگر گوش سزرت فاطمہ تو زہرا رضی اللہ عنہا زجگر گوش امام حسن امام حسین علیہ السلام دپن کو جو اس وقت منگ پنی والد موتری ماس موجی کے چنا تو اس کر لو تنور مگر درخان محمد رسول اللہ زورا رضی اللہ عنہ اوسن کین موجود یہ تم تمن وائی پنن شہزادن دین تبسم کر فاطمہ تو زہرا رضی اللہ عنہ دپن وائی خدایو کیا دمائی جگر گوشن بچ بچ ایس کران ز شہزادی مویس لکلی موسوم دپن دوستو درائی لارا لارن
کنی نٲٹھنین تہٕ یِمے چھِ پاکس لاگان کنی نٲٹھ چھِ پاکناوان امام زادن چھِ تسلا دِوان دوٚپنکھ تُہنٛدِ خٲطرٕ چھُ اناج تیار سپدان مگر ٲسٕے کنی نٲر پاکوان سٮ۪ٹھاہ کال گوٚو ادا دوٚپیس موجی وۄچھِ دادِ پتھر بیٚیہِ کینٛہہ چھُنا ودان ودان پاکے بُکے نِندٕر پیٚیو جِگر گوشن دپان یہِ کوٚر برداشت تِمو امام زادو اطاعت کٔرٕکھ ولی اللہ اسہِ کِس تھٲوٕکھ نصیحت کٔرِتھ یارو تی ونان شیخ کٲمِل دپان ماجہِ موجی بُنے تھاجہِ بتہٕ کھٮ۪مے اگر بنیو وۄنۍ زاکٲلۍ سیُنُے کِنُے وپلاک یا ہنٛدِ ززُر تٲے تی بو کھٮ۪مے موج آیس بیٚیہِ چھس یہِ سوال کران صدر موج دپان ہتس شیخ کامل میلۍ تھنہٕ پیوکھ تہٕ لولہٕ کامن کانٛہہ چھومت کوٗت اوسُکھ لۄکُٹ رچما کوچھے وۄنۍ پھپلوم وۄنۍ ژُلُکھ آز تل وچھے میون روٗدُے نو یاد مےٚ چھُ مینا دۄد چون دیُتمُت بچے دوٚپنس موجی ولے ونن حساب گنٛزرو دیُتمُت چھُتھ کینٛہہ تہٕ حساب کروس تلے ما مےٚ وَن امہِ چانہِ دۄدُک فٲیدٕ کتے دوٚپنس موجی پر تہٕ بیٚیہِ پنُن پان ہِوٕے منٛز موج پر تہٕ بیٚیہِ پنُن پان ہِوٕے منٛز رو گژھ بیٚون قیامس یِنٛز رو تتے موج آیس بیٚیہِ دوٚپنس شیخ کامِلو بگر ہم رٹی نور نور ولہِ تھاو تم گریا ہیمو گپ بل ژٔلِتھ کلر شیٖترو نندیا ہتن کو ترٛوو تُمی مگر شیخ کٔمۍ لاو دوٚپنس موجی مےٚ ماتے دِتم آزار موجی مےٚ ماتے دِتم آزار چون نُنٛدر شے اند مزار ژار کیٛازِ دوٚپنس موجی دُنیا چھُ تاونُن بازار یہِ دُنیا چھُ تاونُن بازار بٔے تن گوٚپی ترٛوٗدُس توے یہِ دُنیا چھُ پٔزۍ پٲٹھۍ بے وفا سمسار تاونُن بازار شک شکان نہ دوست کیٛازِ قرآن حکیٖمس منٛز چھُ سورہ الرحمٰن
اتم چرو بول عزت کران بیان سو فرماوان دپان یا چنا پایدار سمسار پتوفان سبدن مول اخرز بازار فرماوان کل وجه ربك ذو الجلال والإكرام فبأي آلاء ربكما تكذبان اچ دنیا فان سبدن مول بے وفا سمسار توے سمجھاوان ماجد پان مگر موج کیا مان اسما جنسان یہ دگ یہ مول موج آسان بے لوس امس آسان اولاد سنز کن مازز دار یا اس موج بے لوس میتو کچھو موج آئیس پت پت دوران اپنے سنند یہ کمی نندریش نشکو سو چپیو یو دائیس نندریش امور میون ہے تو کیا بچھ سینا موج کیا جی قرآن چھو وبل اولاد مال اسماج بیٹگس احسان کران یہ ہوئی توقع دپان چس موج دپنس ننی کم دتی برام تی نشکس پیو یود آیس نندرشو امر میانی دو اگر نمیان امر بوزک دپنس ریکارڈنگ جو پیش کرا ہے ایم ڈی آئی ورلڈ اینڈ برو ڈو کیس اس ایم ڈی آئی نشان دپن سندرش نشکس پیو ایدائیس تل نندرش امر میون یتو کیا از بحث تی موج محل سماج متعلق منا در قرآن و بالوالدین احسانا و ذی القربا والیتاما والمساکین و ابن السبیل اولاد مالی استماج پیڑگس احسان کران بے کمن مسکینن گریبن موتاجن بیوان دبن اسماج اگر نمیان امر بوزک دپان چا صدر موج تیل انی غوغو نیایس تلا گئی ہو نیاس مگر مس دگدار ماج پی پی پنن نورت یاد پنن سختی یاد اپنس ننا ہوئر لا گئی نیاس مگر چو ہم نا اولاد جان گشی او پائی سی پتو جان گچھیو
پوٚس شیخ عملن دوٚپنس موجی مےٚ نے پیوٚوُے کانٛدایس سُہ اِبلیٖس تھوٚو مےٚ ڈِنٛگے یوٚد کاژھا مےٚ یِیَم نیایس آز دُنیا کَس پنٛنِس خۄدایس رسولِ خۄدایس تہنا منٛگے کیٛازِ دوٚپُن بہٕ پیوٗرُس گۄپھن تہٕ گارن دوٚپُن ہم لوٗکو کٔرتھو عبادت سنٛبھالہِ گٔے مو بٔڑ بدنٲمی سر ٲسٕم کرٕنۍ اکے کار کیٛازِ گۄپھِ گۄپھِ کران ؤلی چھِنہٕ بنان تتھ منٛز چھِ نوٗلس تہٕ گگرس جاے سرٛان سرٛان کران پاک چھُنہٕ سپدان سرٛان سرٛان کران پاک چھُنہٕ سپدان تیٚلہِ کٔر تہٕ ودٕ رابہٕ منٛزے بوٚٹھ چھِنہٕ کھسان زان